اسلام علیکم سرتاج صٲب. وعلیکُم اسلام. ؤنۍ تو حظ لوکیشن کَتہِ چھُو تۄہہِ؟ لوکیشن کیاہ بس چھِ وٕنکٮ۪ن مُنت گۄفن. مُنت گۄفن بالکُل. اہن حظ. کشمیٖری ایٚگری ٹیک چینل. اہن حظ. یہِ کٔرِو شیر تہٕ لایک. بالکُل حظ. أسۍ چھِ وٕنکٮ۪ن یتھ باغس منٛز أکِس. اہن حظ. چھُو باغن ہُنٛد پُشن. بالکُل حظ. بالکُل تہِ چھنہٕ یتھ کِہینۍ تہِ پھٕلے. یہِ کیاہ کارن چھِ یہِ پھٕلے کم آسان؟ ییٚتٮ۪ن اوس یہِ حٲج صٲب سُہ منٛدچھو تٔمِس کَرے مےٚ اِنٹروِو سُہ منٛدچھو دوٚپُن مہربٲنی کر بہٕ یِمنٕے ویٖڈیوہس برونٛٹھ کینٛہہ مےٚ گژھِ پرابلِم مےٚ چھِ لُکھ اورٕ وٕچھان مےٚ گژھِ تھوڑا پرابلِم. اہن حظ. بہٕ چھُس شرمنٛد یتھ باغس چھِ مےٚ پرابلِم گٔمٕژ. اہن حظ. وجوٗہات چھِ أمۍ چھِ پرکہِ چھوٚکمُت یُس تہِ أمۍ دوا چھو گۄڈٕ تتھ اوس یہِ ترٛاوان پالنشن دوا سۭتۍ تمہِ سۭتۍ چھِ أمِس بِچارس پرابلِم گٔمٕژ. اہن حظ. اس لیے چھُس بہٕ گُزٲرِش کران. اہن حظ. دوا اگر کانٛہہ تہِ بوے چھکہِ تہٕ چھکِن. اہن حظ. مگر یہِ دوا گژھِ گۄڈنیتھ کٔرِو بوران. اہن حظ. بورانس سۭتۍ کٔرِو تُہۍ کٲم اتھ سۭتۍ ترٲیِو تُہۍ دۄیہِ تھِن. اہن حظ. ژھوٚرُے چھکزیو نہٕ کینٛہہ کیازِ موسم کہِ وجہ سۭتۍ اگر یہِ تھٲے موسم گوٚو خراب اتھ ہیٚکہِ سِکیب کھٔسِتھ. بالکُل حظ. بیاکھ کتھ گٔے اگر یہِ کانٛہہ وۄنۍ چھکہِ مِثال یہِ پالنشن دوا. بالکُل حظ. یہِ چھُ چھکُن ہوا. اہن حظ. ہوا مطلب گوٚو کُلِس گژھِ نہٕ باسُن کینٛہہ اتھ چھُ دوا گوٚمُت. اہن حظ. یہِ چھُ اکٮ۪ن چھکُن بیٚین چھُ ژلُن یِتھٕے کٔنۍ. بالکُل حظ. بیٚیہِ چھُ چھکُن ییٚلہِ سفیدی پھوٚل آسہِ. سفیدی پھوٚل یہِ آسہِ. بالکُل. تتھ منٛز تہِ چھُ ہوا چھکُن معموٗلی. اہن حظ. زیادٕ نہٕ کینٛہہ کیازِ پرابلِم گژھِ نہٕ گژھٕنۍ کینٛہہ. تُہۍ وٕچھِو وٕنکٮ۪ن یتھ باغس تُہۍ ہٲیِو حظ یِمن یہِ باغ. بالکُل. ہٲیِکھ یِم سٲری کُلۍ. یتھ حظ چھِ واریاہ پھُلہِ ہِنٛز چھِ یتھ کٔمی حظ. واریاہ پھُلہِ ہِنٛز کٔمی. بہن چھِ یتھ یہِ حظ یتھ چھِنہٕ کٹٲے تہِ حظ بیٚیہِ ٹھیٖک. کٹٲے مُتعلِق تہِ وَنے تۄہہِ سرتاج احمد یتھ چھِنہٕ کٹٲے تہِ ٹھیٖک. کٹٲے چھنہٕ یتھ زیادٕ ٹھیٖک کینٛہہ. کٹٲے منٛز چھِ یتھ پرابلِم. یہِ چھُ زیادٕ یہِ کہِ گٔرِتھ. اہن حظ. تُہۍ وٕچھِو حظ بڑ یتھ زن فروٗٹ نیرِ ہا. اہن حظ. چھِنہٕ یتھ بالکُل کِہینۍ تھٲمٕتۍ. مہربٲنی تہٕ مہربٲنی کٔرِتھ سمجھ لِو. اہن حظ. یہِ کُل چھُ یہِ چھُ وٕنکٮ۪ن اولاد. اہن حظ. یتھ ہے محنت کرو تیٚلہِ دی. بیٚیہِ لٲگِو کٹاے وٲلۍ. اہن حظ. زن کرن آسن انٹرن کٹاے وٲلۍ مہ لٲگِو باغس منٛز کینٛہہ. یتھ زن ونو یتھ وسن ژوٗنٛٹھۍ تِم کتہِ حظ وسن تل سا. تُہۍ ہٲیِو یِمن یہِ کہِ یہِ حظ چھُ پٕلین لنٛگٕکۍ. یتھ کیازِ وسن ژوٗنٛٹھۍ وسن تہٕ وسن کتہِ وٕچھو حظ وارٕ. اہن حظ. یتھ چھُنہٕ بالکُل یہِ کہِ کِہینۍ تِم کتھ وسن تہٕ وسن کتھ تِم. بالکُل. یہِ چھُ گٔڑِتھ حظ کھوٗڑمُت. بالکُل حظ. گٔڑِتھ بالکُل کھوٗڑمُت. البتہ امیُک تھٲیِو پوٗرٕ خیال. مہربٲنی کٔرِتھ کٹاے وٲلۍ أنۍہُک. اہن حظ. زن یِمن زن پتہ آسہِ یِم زن باغ وولٕے آسہِ تٔمِس چھِ پتہ بہٕ کِتھ کٔنۍ کرٕ اتھ کیازِ أمِس یتھ چھُ خرچہِ لگان. أمِس أمِس بِچارس چھُ خرچہٕ لگان یتھ باغس. یہِ چھُ پٕلین حظ. پٕلین لنٛج چھِ یِمو تھمژٕ یورٕ. یتھ کتھ نیرِ ژوٗنٛٹھ پرٛوٗنٛٹھ کتھ نیرِ یتھ. اہن حظ. بالکُل. یتھ گوٚژھ بڑ آسُن. اگر یتھ دوٗرِ دوٗرِ آسہِ ہا ٹکھ یہِ کہِ یتھ آسن یہِ کہِ یِم آسن. اہن حظ. ٹوٹل وٕچھو حظ یہِ گوٚو بیاکھ کُل یہِ تہِ ہٲیتو وٕچھو حظ یہِ حظ چھُ یہِ کہِ پٕلین. اہن حظ. یتھ کیاہ فروٗٹ نیرِ وۄنۍ کتھ نیرِ کُنے نہ حظ. یہِ چھُ پوٚز حظ. اَمیُک تھٲیِو پوٗرٕ خیال. یتھ باغس چھُ خرچہٕ لگان. اہن حظ. اتھ چھُ واریاہ خرچہٕ لگان. اتھ منٛز چھُ انسان پتہٕ پریشان بِچار پگاہ گژھان. بالکُل. رۄپیہِ دہ آیہِ یتھ ژوٗنٛٹھۍ ؤتھِس نہٕ اپٲرۍ چھُ کھاد دوا ایٚکٕسٹرا اتھ کھسان. اہن حظ. پونٛسہٕ پیٚوان بِچارس أمِس باغ وٲلِس دِنۍ. اَمیُک تھٲیِو مہربٲنی کٔرِتھ پوٗرٕ خیال. اہن حظ. وٕچھو حظ کیاہ چھُ یتھ کٔرِتھ. بالکُل حظ. بالکُل. وٕچھو حظ کیاہ چھُ. چلو شُکریہ سرتاج احمد. چلو تُہۍ کٔرِو لایک فالو شِیر کوٚمنٹ کٔرِو. اسلام علیکُم. وعلیکُم اسلام.